ٹاٹھے بچو، یہِ چھُ ٲٹھمہِ ہُنٛد کلاس، سبجیکٹ چھُ کشمیری۔ آز چھُ اَسہِ سبق مخدوٗم صٲب رحمتہ اللہ علیہ۔ یہِ چھِ أسۍ أڑہنا پَران، پوٚر اَسہِ اوترٕ، اوٚڑ پَرو آز۔ اَمہِ پتہٕ آے حضرت مخدوٗم رحمتہ اللہ علیہ شمس چکنِس خانقاہس منٛز دٲخل کرنہٕ۔ شمس چک سُنٛد خانقاہ اوس سرینگرٕ جامع مسجد ہٕنٛدِس شمال مشرق اندٕکِس احاطس منٛز۔ یُس یہِ شمس چک سُنٛد خانقاہ یُس اوس، یہِ اوس جامع مسجد یُس زن چھُ آز تہِ چھُ بالکل موجوٗد، تَمہِ کہِ شمال مشرق کہِ طرف أکِس احاطس منٛز۔ شمس چک اوس بابا اسماعیل کبریوی سٕنٛدِ عنایتہٕ سلطان حسن شاہ سُنٛد وزیر اعظم بنیومُت۔ یُس شمس چک اوس، یہِ اوس سلطان حسن شاہ یُس اوس، تس سُنٛد وزیر۔ کَمہِ ذٔریعہٕ؟ یہِ اوس بابا اسماعیل کبریوی صٲبن بناونومُت وزیر اعظم۔ بابا اسماعیل سٕنٛز مرضی مُطٲبِق کوٚر شمس چکن خانقاہ تعمیٖر۔ پتہٕ کوٚر شمس چکن خانقاہ تعمیٖر ہیٚمہِ سٕنٛدِ اجازتہٕ تہٕ مرضی۔ کٔشیٖرِ منٛز اوس یہِ پننہِ قٕسمُک گۄڈٕنیُک خانقاہ، یَتھ منٛز تھدِ پایُک درسگاہ اوس۔ یہِ اوس گۄڈٕنیُک، یہِ ہسا یہِ خانقاہ ییٚتہِ تھدِ پایُک درسگاہ اوس۔ اَتھ اوس دارالشفا ناو۔ اَتھ اوس دارالشفا ناو۔ آ، اِسلامٕچ تھٔز تعلیٖم حٲصِل کرنُک اِسلامٕچ تھٔز تعلیٖم حٲصِل کرنُک اوس اَتہِ سٮ۪ٹھاہ رُت اِنتظام۔ اَتہِ اوس سٮ۪ٹھاہ رُت اِنتظام۔ اَتہِ اوس اکھ عٲلی شان کُتُب خانہٕ تہِ، لایبریری یَتھ وَنان چھِ أسۍ انگریزیَس منٛز کُتُب خانہٕ، ییٚتہِ کِتاب واریاہ چھِ آسان۔ خانقاہَس منٛز ٲسۍ طٲلبہِ علمَن تہٕ عٲلمَن ہٕنٛدِ روزنہٕ خٲطرٕ بیوٚن بیوٚن کُٹھۍ، یَتھ منٛز الگ الگ کُٹھۍ ٲسۍ بیوٚن بیوٚن۔ یِم وۄستاد ٲسۍ الگ روزان، طٲلبہِ علم ٲسۍ الگ روزان، عٲلِم ٲسۍ الگ روزان۔ اَتھ خانقاہَس منٛز کٔر حضرت مخدوٗم رحمتہ اللہ علیہ صٲبَن 20 ؤرِین تھٔز تعلیٖم حٲصِل۔ مخدوٗم صٲب بیٖٹھۍ اَتی رحمتہ اللہ علیہ تہٕ 20 ؤری روٗدۍ اَتہِ تہٕ کٔرٕکھ تعلیٖم، واریاہ عظیٖم تعلیٖم حٲصِل۔ اَتہِ پوٚر تِمو قرآن، تفسیٖر، حدیٖث پوٚرُکھ، منطق پوٚرُکھ، فقہ پوٚرُکھ، تصوف پوٚرُکھ اور از، یہِ ہسا یہِ، اور بیٚیہِ کیٛاہ پوٚرُکھ؟ یُس یہِ اوراد و اذکار تہٕ اخلاق سورُے کینٛہہ ہیٚچھُکھ۔ اَتھ درسگاہَس منٛز ٲسۍ پننہِ وقتٕکۍ مشہوٗر عٲلِم تہٕ عٲبِد وۄستاد آخوٗن مُلا درویش تہِ، بیٚیہِ تہٕ آخوٗن مُلا لطف اللہ پرناوان۔ یعنی آخوٗن مُلا درویش بیٚیہِ آخوٗن مُلا لطف اللہ، تِم ٲسۍ پننہِ وقتٕکۍ عٲلِم، مشہوٗر عٲلِم، بیٚیہِ عٲبِد، یِم ٲسۍ اَتہِ سبق پرناوان۔ تہٕ یِمن نِش چھُ مخدوٗم صٲب رحمتہ اللہ علیہن یہِ علم ہیٚچھمُت۔ یِتھ کٔنۍ چھِ تِمو پنٕنۍ واریاہ کالٕچ زندگی اَتھ علم حٲصِل کرنَس منٛز گُزٲرمٕژ۔ تہٕ یِتھ کٔنۍ ٲسۍ حضرت مخدوٗم علیہ رحمہ صٲب بٔڑۍ بار عٲلِم۔ تہٕ پتہٕ عٲبِد تہِ ٲسۍ، خۄداے سٕنٛدۍ رٕتۍ تہِ ٲسۍ، تہٕ لہذا سانہِ خٲطرٕ تہِ ضروٗری علم۔ علم چھُ گۄڈٕنیُک اکھ عظیٖم، یہِ ہسا یہِ، اَسہِ سون سرمایہِ۔ آز گوٚو یُتُے، دِیِو اِجازت۔ السلام علیکم۔